13مِس رجبس منٛز کٕم اعمال پزن اسہِ انجام دِنۍ، ؤلِو أزکِس یتھ بحثس منٛز زانو۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ آسہِ کہِ رجبُک رٮ۪تھ چھُ فضیلتن ہُنٛد رٮ۪تھ، رجبُک رٮ۪تھ چھُ کمالُک رٮ۪تھ۔ رجبہٕ کِس رٮ۪تس چھُ واریاہ زیادٕ فضیلت خۄداوندِ کریٖمن تھٲومٕژ۔ ولی امہِ پتن اتھ رجبس یُس فضیلتس زیادَے بٔڑراوان چھُ، فضیلتس زیادَے کمالس تام واتناوان چھُ، سُہ چھُ ولادت امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ گۄڈٕنیتھ چھُس تۄہہِ سارنٕے عزیزن ہٕنٛدِس خدمتس منٛز امیر المؤمنین، امیر المتقین، امیر المسلمین حضرت علی علیہ السلام سٕنٛدِس اتھ ولادتس پٮ۪ٹھ مبارک بٲدی عرض کران۔ امہِ پتن کینٛہہ اعمال چھِ یِم اسہِ یتھ 13 رجبس منٛز پزن انجام دِنۍ۔ اگرچہِ یِم سٲری اعمال اسہِ باقین دۄہن تہِ انجام پزن دِنۍ، ولی یتھ 13 رجبس منٛز چھِ اتھ زیادَے فضیلت۔ گۄڈٕنیتھ ونان، اسہِ پزن نمازس زٕ رکعت پرنہِ، یِم اسہِ نماز صبحٕکۍ پٲٹھۍ انجام دِنۍ چھِ۔ یِتھ کٔنۍ أسۍ نماز صبح انجام دِوان چھِ، یِتھے کٔنۍ پزن اسہِ زٕ رکعت نماز، یِمن اسہِ خۄداے سٕنٛز قربت خٲطرٕ نیت کرٕنۍ چھِ کہِ بہٕ گژھٕ خۄدایس نزدیٖک گژھُن، خۄداے گژھِ میانہِ کتھٕ، میانہِ اعمال بوزُن، تمہِ خٲطرٕ پرنہِ۔ تمہِ پتن زیارت امیر المؤمنین علیہ السلام گژھِ امہِ دۄہ پرنہٕ یُن۔ زیارت امیر المؤمنین تمام کرنہٕ پتن امیر المؤمنین سٕنٛز فضیلت یاد کرٕنۍ، امیر المؤمنینس کم فضٲیل چھِ، تِم فضٲیل یاد کرٕنۍ۔ تمہِ موٗجوٗبن چھِ ونان، امہِ دۄہ گژھِ یُن جشن کرنہٕ۔ جشنس منٛز گژھن امیر المؤمنین سٕنٛدۍ فضٲیل اکہِ اکہِ وننہٕ یِنۍ، تاکہِ ییٖتیٛاہ فضٲیل ژوٗرِ آیہِ تھاونہٕ، تِم فضٲیل ہٮ۪کوکھ نٔنۍ کٔڑِتھ۔ ترٛیٚیِم کٲم، روزٕ تھاوُن۔ اگرچہِ اتھ سٲرسٕے رٮ۪تس منٛز روزس اکھ الگ ثواب چھُ، ولی 13مہِ، 14مہِ تہٕ 15مہِ چھِ اتھ الگ اکھ اجر یِوان، یتھ منٛز أسۍ اعتکافس تہِ روزان چھِ۔ یتھ خٲطرٕ امام موسیٰ کاظم علیہ السلام ارشاد فرماوان، یُس شخص 13 رجبُک دۄہ روزدر روزِ، خۄداوندِ کریم چھُ أمِس خۄش گژھان۔ أمۍ سُنٛد یہِ روزٕ دۄہ چھُ خۄداے سٕنٛدِس عذابس أمِس خٲطرٕ خاموش کران، کہِ اگر خۄدا أمِس ناراض آسہِ ہا گوٚمُت، خۄدایَن أمِس عذاب آسہِ ہا تھوٚومُت، سُہ عذاب چھُ أمۍ سٕنٛدِ خٲطرٕ کم گژھان، ختم گژھان۔ امہِ پتن ذکر و تسبیح کرنس چھُ اکھ الگ اجر امہِ دۄہ۔ امہِ پتن استغفار کرُن، استغفار کرنس چھُ اکھ الگ اکھ اجر خۄداوندِ کریٖمن تھوٚومُت اتھ 13 رجبُک دۄہ، خاص کر اتھ 13 رجبُک دۄہ، یتھ خٲطرٕ اسہِ امام صادق علیہ السلام سُنٛد ارشاد چھُ، یُس انسان امہِ دۄہ استغفار کرِ، خۄداوندِ کریم چھُ تٔمِس 10 لچھ نیکی بخشان۔ تہٕ أکِس نیکی چھِنہٕ أسۍ ہٮ۪کان حساب کٔرِتھ کِہیٖنۍ، تہٕ کجا 10 لچھ نیکی؟ تہٕ أمۍ سٕنٛدۍ تمام گُناہ، یِم أمۍ گُناہ چھِ آسان کٔرمٕتۍ، تِم چھِ أمِس بخشن یِوان، بشرطِ یہِ کہِ سُہ گژھِ نہٕ امہِ پتن پتہٕ گُناہ انجام دیُن کِہیٖنۍ تہِ نہٕ۔ تہٕ امہِ پتہٕ چھُ شیٚیِم چیٖز اتھ منٛز صدقہٕ دیُن، یتھ واریاہ زیادٕ اجر چھُ۔ اگر صدقہٕ دیُن خود مستحب چھُ، صدقہٕ دیُن باقین دۄہن منٛز تہِ مستحب چھُ، صدقہٕ دیُن خود رجبس منٛز تہِ مستحب چھُ، ولی 13 رجبُک دۄہ چھُ اتھ الگ اکھ اجر۔ یتھ خٲطرٕ اسہِ امام صادق علیہ السلام سُنٛد ارشاد چھُ، فرماوان امام صادق علیہ السلام، یُس شخص 13 رجبُک دۄہ صدقہٕ دِیہِ، خۄداوندِ کریم چھُ أمِس 70 ؤرین آتشِ جہنمہٕ نِش، جہنمہٕ کہِ نارٕ نِش دوٗر رٹان۔ سۭتی چھُ یتنس یہِ تہِ اسہِ خیال تھاوُن، یِم 70 ؤری چھِنہٕ دُنیہٕکۍ 70 ؤری کِہیٖنۍ تہِ نہٕ، بلکہِ یِم چھِ ٲخرتٕکۍ 70 ؤری۔ ٲخرٕکٮ۪ن 70 ؤرین، ییٚتیُک اکھ دۄہ ییٚتہِ کِس 1000 ؤریس برابر آسان چھُ، تِمن 70 ؤرین تھایس جہنمہٕ کہِ نارٕ نِش پتھ۔ یِم چھِ تِم اعمال، یِم چھِ تِم کامہِ، یِم اسہِ 13 رجبُک دۄہ پزن انجام دِنۍ۔ اُمید کرو أسۍ سٲری کرو یِم کامہِ، أسۍ سٲری دِمو یِم کامہِ انجام، تاکہِ خۄداوندِ کریم سٕنٛدٮ۪ن یِمن نعماتن منٛز گژھو أسۍ تہِ شریٖک، انشاءاللہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔